کائناتس منٛز اگر کانٛہہ صحابی بنیو، یہ نبی کی نسبت سے بنا ہے۔ ابو بکر اگر صدیق بنا، نبی کی نسبت سے بنا۔ حضرت عمر اگر فاروق بنا تو نبی کی نسبت سے بنا۔ عثمان اگر ذی النورین بنا، کامل الایمان بنا تو حضرت نبی پاک کی نسبت سے بنا۔ مجھے کہنے دو، اگر علی حیدر کرار بنا تو نبی کی نسبت سے بنا ہے۔ او لوگو، مجھے کہنے دو، کوئی صحابی بنا، نبی کی نسبت سے بنا، کوئی اہل بیت بنا تو نبی کی نسبت سے بنا، کوئی حسن و حسین بنے جنت کے سردار تو نبی کی نسبت سے بنے، کوئی تابعی بنا، نبی کی نسبت سے بنا، کوئی تبع تابعی بنا، خدا کی قسم نبی کی نسبت سے بنا، کوئی اگر امام اعظم بنا تو نبی کی نسبت سے بنا، کوئی اگر امام شافعی بنا تو نبی کی نسبت سے بنا، کوئی اگر امام مالک بنا تو نبی کی نسبت سے بنا، کوئی اگر امام احمد بن حنبل بنا تو مجھے کہنے دو، نبی کی نسبت سے بنا۔ امام بخاری بنا، نبی کی نسبت سے بنا۔ امام مسلم بنا، امام ترمذی بنا، نسائی بنا، نبی کی نسبت سے بنا۔ مجھے کہنے دو، کوئی محدث بنا، نبی کی نسبت سے بنا، کوئی فقیہ بنا، نبی کی نسبت سے بنا، کوئی مدبر بنا، کوئی مقرر بنا، کوئی مبلغ بنا، نبی کی نسبت سے بنا، کوئی امام بنا، نبی کی نسبت سے بنا۔ مجھے کہنے دو، کوئی مومن بنا، نبی کی نسبت سے بنا۔ اگر کوئی جنتی بنے گا، نبی کی نسبت سے بنے گا۔ نعرۂ تکبیر، نعرۂ رسالت، ہے جان ہماری، ہے شان ہماری، کشمیر کا غازی، قائد ہمارا، رہبر ہمارا، مرشد ہمارا، قائد ہمارا، مسلک اعلیٰ حضرت، نبی کا دامن، ولیوں کا دامن، داؤدی صاحب قلم بڑھاؤ۔ کوئی غوث اعظم بنا، نبی کی نسبت سے بنا، خواجہ اجمیر بنا، نبی کی نسبت سے بنا۔ مجھے کہنے دو، جامی بنا، رومی بنا، غزالی بنا، نبی کی نسبت سے بنا۔ خدا کی قسم، مجھے کہنے دو، کوئی علی ثانی امیر کبیر بنا، نبی کی نسبت سے بنا۔ سید حسین سمنان کی عظمتیں اگر ہیں تو نبی کی نسبت سے ہیں۔ محبوب العالم کا چرچا اگر ہے تو نبی کی وجہ سے ہے۔ خدا کی قسم، اگر محدث بریلوی کی عظمت کا ڈنکا پوری دنیا میں بج رہا ہے، نبی کی غلامی کی وجہ سے ہو رہا ہے۔ کروں مدح اہل دول رضا۔ سبحان اللہ۔ بس مےٚ کیٛاہ چھُ یہِ؟ کروں مدح اہل دول رضا۔ أمِس دَپیٛاکھ، أمِس بادشاہس کر تعریٖف۔ دوٚپُن، بہٕ چھُس نہٕ بادشاہن تعریٖف کران۔ مےٚ کیٛاہ کرُن بادشاہ؟ میون بادشاہ چھُ نبی۔ دوٚپُن، کروں مدح اہل دول رضا، پڑے اس بلا میں میری بھلا۔ بلا، بلا چھِ زٕ، اکھ گوٚو بلا گٔے مُصیٖبت، اکھ گوٚو بھلا گوٚو خیر۔ دپان بادشاہن تعریٖف کرٕنۍ، یہِ ہسا گٔے بلاے مُصیٖبت۔ پنُن خٲر ژھٕنہٕ نہٕ بہٕ اتھ منٛز۔ پڑھوں کروں مدح اہل دول رضا، پڑے اس بلا میں میری بھلا، میں گدا ہوں۔ نوجوانوں، تنگ آپ کے لیے بھی پیغام ہے، میں گدا ہوں۔ ژےٚ تہِ نا گژھی غٲرن ہُنٛد رنگ کھسُن کینٛہہ۔ چانہِ زیٚوِ پٮ۪ٹھ تہِ نا گژھِ غٲرن ہُنٛد کلام آسُن کینٛہہ۔ میانہِ جوان، میٲنۍ بیٚنہِ، ژٕ تہِ گژھکھ نہٕ غٲرن ہٕنٛزن رزن منٛز ولنہٕ یِنۍ کینٛہہ۔ ژٕ تہِ گژھکھ نہٕ غٲرنٮ۪ن اِشارن پٮ۪ٹھ پکُن کینٛہہ۔ ہم گدا ہیں اپنے نبی کے۔ بے شک۔ میٲنِس نبیَس ہیوٗ کُس چھُ؟ یہِ کُن أسۍ گژھو۔ تی ہیٚچھنٲیا سید بشیٖر صٲبن، تی ہیٚچھنٲیا یِمو اولیاو، تی ووٚنا علمدارن، محمد ژور یار برحق گزرُکھ، یِمنٕے نِش اندِ گٔے سٲری نیار۔ گزرُک یِمنٕے نِش اَنہِ۔ بیٚیہِ چھا کیٛاہ ووٚننی حضرت محمد؟ نوجوانا، نبی نا گژھی مٔشِتھ گژھُن۔ اسلٲمی بیٚنی، میانہِ دوستا، میانہِ بایا، میٲنۍ بیٚنی، غم آسی، شٲدۍ آسی، معاملات آسنے، لین دین آسی، اَکہِ ژِہِس گژھی نہٕ نبی مٔشِتھ گژھُن۔ تی ہیٚچھنو۔ عُرس منٲیِو، مگر یِہٕنٛز تعلیٖم رٔٹِو۔ عُرس مناونُک مین مقصد چھُ یِہوٚے۔ أسۍ کَروکھ یِم بیٚیہِ یاد۔ أسۍ پاووکھ یِم بیٚیہِ یاد۔ أسۍ کَرو یِہٕنٛز تعلیٖم بیٚیہِ یاد۔ یِمن سۭتۍ چھُنہ جُڑُن اَسہِ۔ یِمے جوڑن اَسہِ رسوٗلِ خۄدایَس۔ یِمن سۭتۍ ییٚلہِ وابستہٕ گژھو، یِمے جوڑن قرآنِ مجیدس سۭتۍ۔ یِمن سۭتۍ ییٚلہِ جُڑو، یِمے واتناون رسوٗلِ کریٖمس تام۔ ییٚلہِ أسۍ نبیَس تام واتو، أسۍ جُڑو کٔمِس سۭتۍ؟ کروں مدح اہل دول رضا، پڑے اس بلا میں میری بلا، میں گدا، میں گدا ہوں اپنے کریم کا۔ میں گدا ہوں اپنے، میں گدا ہوں۔ مےٚ سۭتۍ یِم نوجوان وٕنکیٚس بِہِتھ چھِ، اَسہِ پَزِ نا پَنُن بادشاہ، پَنُن رہبر، پَنُن قائم، پَنُن قائد، پَنُن امام چھُنا نبیَس رہبر و رہنما؟ یی وَنان در قرآن۔ چھُنا مانُن یِہوٚے؟ اَسہِ کیٛاہ باقیَن کَرُن؟ یُتھ رہبر چھا بیٚیہِ کانٛہہ؟ ہاں؟ یہِ چھُس نہٕ بہٕ جذباتَن پٮ۪ٹھ وَنان۔ پیاروں نے بھی نبی کی عظمتوں کو مانا ہے۔ قبول کرنا نہ کرنا الگ بات ہے، لیکن ییٚلہِ تِم تہِ تنہٲیین منٛز، انہِ گٔٹِس منٛز پننِس ضمیٖرس سوال کرن نا، پننہِ یتھ عقلہِ سوال کرن، ان کے اندر سے آواز آئے گی، شان مصطفیٰ لاجواب ہے، ذات مصطفیٰ لاجواب ہے، سیرت مصطفیٰ لاجواب ہے، صورت مصطفیٰ لاجواب ہے۔ یہ ان کو بھی ماننا پڑے گا۔ اوے چھُ ونان اعلیٰ حضرت صٲبُن برادر حسن رضا خان، دپان، تیری صورت، تیری سیرت زمانے سے نرالی ہے۔ فخرا گژھی جوانس، مگر پننہِ کردار سۭتۍ دِ ہٲیِتھ، پننہِ گفتار سۭتۍ دِ ہٲیِتھ، پننیو رٕتیو اخلاقو سۭتۍ دِ ہٲیِتھ، ہم نبی کے دیوانے ہیں۔ پننیو رٕتیو کلامو سۭتۍ دِ ہٲیِتھ، چٲنۍ زبان گژھِ نہٕ گنٛدٕ آسٕنۍ۔ ژٕ گژھکھ نہٕ نٮ۪صٕف رٲژ تانۍ آسُن موبایلن پٮ۪ٹھ بے حیٲیی وٕچھان۔ صحیح۔ ژٕ گژھکھ کھۄفتن پرُن تہٕ شۄنٛگُن، باوضوٗ شۄنٛگ۔ صُبحس وۄتھکھ سُلہِ، فجر نماز پَر باجماعت، فجر نماز پَر پننہِ ٹایمہٕ، اتی دِ آلو سبحان اللہ و بحمدہ، سبحان اللہ العظیم۔ روزگار چہِ پریشٲنی گژھن ختم، کیازِ وعدے نبی چھُ، یُس صُبحس سنت تہٕ فرضس درمیان 100 لٹہِ پرِ سبحان اللہ و بحمدہ، سبحان اللہ العظیم، استغفر اللہ، 100 لٹہِ پرِ، دپان، دنیا کی دولت جھک کر کے قدموں میں آ جائے گی۔ سبحان اللہ۔ میٲنۍ نبیَن مۄنگ دعا، ربا، میٲنِس اُمتس کر صبح کِس وقتس منٛز برکت۔ أسۍ وۄتھو 9 بجہِ، 10 بجہِ نِندرِ۔ برکت کتی؟ سکوٗن کتی؟ حدیث پاک فرمو نبیَن، یُس صبحس آفتاب کھٔسِتھ وۄتھِ نماز پرنہٕ ٹایمس، یہِ چھُنہٕ آبہٕ سۭتۍ بُتھ چھلان، یہِ چھُ شیطان سٕنٛدِ پِشاب سۭتۍ بُتھ چھلان۔ أہنٛدِس آبس چھُ شیطان پِشاب رلاوان۔ طلبہ ون، أہنٛدٮ۪ن چشمن کُس نوٗر یی وۄنۍ؟ أہنٛدِس وجوٗدس کُس نوٗر یی وۄنۍ؟ کٔرِو مےٚ سۭتۍ ییٚتھی عہد انشاءاللہ۔ یِہوٚے گوٚو عُرس مناوُن۔ سید ثبوت، سید بشیر صٲبن رلٲے نا أسۍ نبیَس سۭتۍ؟ بڑِ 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 محبت سان رلٲے نا؟ أمۍ سٕنٛز کٲم ٲس اَسہِ جوڑُن رِشتہٕ پننِس رسوٗلِ کریٖمس سۭتۍ۔ أمۍ ییٚلہِ وۄنۍ جوٗڑ، وۄنۍ چھا تٔتھۍ پٮ۪ٹھ اَسہِ پکُن؟ ؤنِو سٲری، گٔژھوا قۄربان پننِسٕے نبیَس؟ پننہِ کردار سۭتۍ دیٖزِ یہِ ہٲیِتھ، پننہِ گفتار سۭتۍ دیٖزِ یہِ ہٲیِتھ۔ ملاوٹ کٔرزِ نہٕ کینٛہہ، دھوکہٕ دیٖزِ نہٕ کینٛہہ، حرام نہ کھیٚزِ تہٕ نہ کھیٲوزِ۔ کمہِ بٕتھِ کرو یِم کتھٕ أسۍ؟ یتھ سماجس منٛز منشیات تہِ گوٚو عام، یِمن پنٕنۍ نبیَن اوس 1400 ؤری برونٛٹھ ووٚنمُت، "کل مسکر حرام"، ہر کانٛہہ نشہٕ آور چیٖز چھُے حرام۔ یہِ اوسُے رہبر رفیق تہٕ شفیق نبیَن تہِ 1400 ؤری برونٛٹھ ووٚنمُت۔ کاش أسۍ اتھ پٮ۪ٹھ عمل کرہاو۔ از آسہِ ہن نہٕ اولادن ہٕنٛدۍ ذٔریعہٕ مٲلۍ ماجہِ قتل یِوان کرنہٕ کینٛہہ۔ ما بوز وۄنۍ نبی سٕنٛز تعلیٖم، ما رٔٹ وۄنۍ أسۍ۔ 1400 ؤری برونٛٹھ چھا نبیَن ووٚنمُت نشہٕ چھُ حرام؟ لیکن ؤنِو سٲنِس سماجس منٛز کۭتیاہ جوان گٔے برباد تہٕ تباہ نشہٕ کہِ وجہ۔ تِہنٛز زندگی، تِہنٛز گرواجنہِ، تِہنٛدۍ اولاد، تِہُنٛد خاندانٕے برباد۔ کاش أسۍ نبی صٲب بولمُت آسہِ۔ أکِس أکِس کلامس منٛز چھے چانہِ خٲطرٕ نفع، کامیٲبی تہٕ کامرٲنی ییٚلہِ نبی اپنایہِ ہن انشاءاللہ۔ ؤنِو سٲری مےٚ سۭتۍ انشاءاللہ۔ تیری صورت، تیری سیرت زمانے سے نرالی، تیری صورت، تیری سیرت زمانے سے نرالی ہے۔ سبحان اللہ۔ تیری صورت، آقا، تیری صورت، تیری سیرت۔ وۄنۍ یُتھ چھا بیٚیہِ کٲنٛسہِ رہبر؟ نہ، دِلہٕ سۭتۍ ؤنِو، واللہ قۄربان گٔژھِو نبیَس، تۄہہِ گژھِ نا فخر آسُن، تۄہہِ گژھِ نا خوشی آسٕنۍ۔ یُتھ رہبر میلیوا دُنیاہَس منٛز کٲنٛسہِ؟ یُتھ رہنما میلیوا کٲنٛسہِ؟ یُتھ قائد میلیوا کٲنٛسہِ؟ لاجواب نبی، لا مثال نبی، کائناتُک سردار، لا یمکن الثناء کما کان حقہ۔ بعد از خدا بزرگ دوئی، قصہ مختصر، خدا کی قسم، نبیوں کا سردار ہمیں ملا ہے، نبیوں کا امام ہمیں ملا ہے، محبوب پروردگار ہمیں ملا ہے۔ او لوگو، ہمیں وہ نبی ملا ہے، ییٚمۍ نبیَن دوٚپ، قیامت کہِ دۄہ آسہِ حمدُک جنڈٕ میٲنِس اتھس منٛز، سٲری انبیاء آسن میٲنِس سایس تل کنٮ۪تھ۔ یُتُے یوت نہٕ کینٛہہ، انا خطیبہم، بٕے آسہٕ انبیاہن خطیب، انا قائدہم، بٕے آسہٕ تِمن قائد، بٕے چھُس سُہ من یشفع، یُس سفٲرِش گۄڈٕ کرِ، میٲنۍ سفٲرِش یی قبوٗل کرنہٕ۔ دوٚپُن، انا اول من یقرئ حلق الجنہ، میں نبی وہ ہوں جو سب سے پہلے جنت کے دروازے کی کنڈی کھولے گا۔ نعرہ تکبیر، دیکھو میرے نبی کی شان، دیکھو میرے نبی کی شان۔ تیری صورت، سیرت۔ جوانو، انسان چھُ کٲنٛسہِ خوٗبصوٗرتی پٮ۪ٹھ فدا گژھان۔ میرے نبی جیسا کوئی خوبصورت نہیں ہے۔ انسان چھُ کٲنٛسہِ اخلاقس پٮ۪ٹھ فدا گژھان۔ میرے نبی جیسا کوئی با اخلاق۔ انسان چھُ کٲنٛسہِ ہٕنٛزِ نرمی پٮ۪ٹھ قربان گژھان۔ میرے نبی جیسا کوئی شفیق و حلیم کوئی نہیں ہے۔ کس کس انداز سے اپنے نبی کو دیکھو گے؟ اوے موٗجوٗب دپان، اگر خدا کی عظمتیں سمجھنا ہے، نبی کو سمجھنا پڑے گا۔ اور اگر نبی کی عظمتیں، شان، برکتیں، کمالات، جمالات، علم و حلم، کمال و نور دیکھنا تو ولیوں کو دیکھنا پڑے گا۔ بے شک۔ کیونکہ نبی خدا کی شان کا اظہار ہے اور سارے اولیاء میرے نبی کی شان کی عظمتوں کا ظہور ہے۔ تیری صورت، تیری سیرت زمانے سے نرالی ہے، تیری ہر ہر ادا پیارے دلیل بے مثالی ہے۔ او نوجوانوں، اپنے اوپر فخر کرو، ہم اس نبی کی امت میں ہیں۔ ییٚمِس نبیَس متعلق اعلیٰ حضرت صٲبُن برادر حسن رضا فرماوان، فقط اتنا غرض ہے انعقاد بزم محشر سے، فقط اتنا غرض ہے انعقاد بزم محشر سے کہ ان کی شان محبوبی دکھائی جانے والی ہے۔ مےٚ کٔرۍزٮ۪م دستگیری روزِ محشر۔ ٹاٹھۍ نبی مےٚ کٔرۍزٮ۪م دستگیری روزِ محشر۔ رٔٹِتھ محکم، بہٕ چھُس طمع چونُے۔ اللہ صلی علیک یا رسول اللہ وسلم یا حبیب۔ دَپُس، میانہِ محبوب، یا نبی، پردٕ تھوٚد تُلِو حض، جان وندٕ ہوے عنبری مویس۔ اللہ صلی علیک یا رسول اللہ۔ سلام علیک یا حبیب اللہ۔ وَن وۄنۍ نبی سٕنٛدِ نسبت میلیو سورُے۔ قرآن ملا ان کے صدقے، ایمان ملا ان کے صدقے، قرآن ملا ان کے صدقے، ایمان ملا ان کے صدقے، رحمان ملا ان کے صدقے۔ رحمان ملا ان کے صدقے، وہ کیا ہے جو ہم نے پایا نہیں؟ قربان میں ان کی بخشش پر، قربان میں ان کی بخشش پر، قربان میں ان کی بخشش پر۔ میرے نبی کے دیوانوں، یہ دربار محمد ہے، یہاں ملتا ہے بن مانگے، ارے ناداں، یہاں دامن کو پھیلایا نہیں کرتے۔ تو میں عرض کر رہا تھا، حضرت علی دپان، اگر بہٕ سورہ فاتحہ تفسیر لیکھ۔ 70 اوٗنٹن ییٖتیٛاہ کاغذ واتن، تِم پٮ۪ن پرٕ شرح مۄکلن۔ علمُک خٲرات کتہِ میلیو؟ ییٚلہِ محدث بریلی مکہ گوٚو، اعلیٰ حضرت، اتہِ ٲس لُکن أمِس مُتعلق آمٕژ غلط فہمی پھٔہلاونہٕ۔ آز تہِ چھِ غلط فہمی پھٔہلاوان۔ تہٕ اتہِ آے عٲلِم، دوٚپُس، اَسہِ بوٗز، ژٕ چھُکھ دَپان نبی چھُ علمِ غٲب زانان۔ دوٚپنکھ، آ۔ مےٚ چھُ عقیٖدٕ، اللہ تعالیٰ نے نبی کو عطا کیا۔ دوٚپمَس، دلیل؟ چونکہ یہِ اوس حجس گوٚمُت۔ یِمو اوس دلیل دِنۍ گوٚمُت۔ یہِ اوس حجس گوٚمُت۔ اتہِ ییٚلہِ سوال کوٚرُکھ محدث بریلی ہٕنٛز مجدد شخصیت، یہِ ما چھِ عام؟ دوٚپنکھ، تھوڑا مہلت دِیِو مےٚ، بہٕ بیٚہمہٕ ییٚتھس خانہ کعبہ کِس صحنس منٛز، بہٕ دِمہٕ تۄہہِ کِتاب تیار کٔرِتھ۔ کٔژن تام گھنٹن منٛز، دپان 2 گٲنٛٹہٕ بیٖٹھۍ، اکھ بٔڑ بار ضخیٖم کِتاب کٔرٕن تیار، یتھ ناو تھوٚوُن الدولة المکیة بالمادة الغیبیة، مکی دولت غیبی مدد۔ ناو کیٛاہ تھوٚونس؟ مکی دولت غیبی مدد۔ غیبی مدد۔ غیبی مدد۔ ییٚلہِ کِتاب وٕچھ عٲلمو تمہِ وقتہٕ 100 ؤری برونٛٹھ، بڑیو بڑیو شیوخ عربٕکۍ، علامہ، بٔڑۍ محدث، یِم گٔے دنٛگ روٗزِتھ، دوٚپُس، احمد رضا، نہ وٕچھِتھ ژےٚ کِتاب، نہ ژاکھ ژٕ لایبریری منٛز، مگر أکِس أکِس حوالس چھِکھ ژٕ ییٖتیٛاہ حوالہٕ دِتۍ مٕتۍ أکِس أکِس عبارتس، یوٗت یاد کتہِ چھُے ژےٚ روٗدمُت؟ اکھ اکھ لاینہِ چھُکھ ژٕ ییٖتۍ ییٖتۍ حوالہٕ دِتۍ مٕتۍ۔ دوٚپنکھ، قلم میرے ہاتھ میں تھا، فیضان مدینے سے آ رہا تھا۔ سبحان اللہ، مسلک اعلیٰ حضرت، مسلک اعلیٰ حضرت، عشق محبت، عشق محبت۔ چھی دوٗرِ روٗزِتھ کۭتۍ عاشق ژےٚ قریب۔ یِم نبی سٕنٛدۍ عاشق چھِ آسان، یہِ چھُنہٕ ضروٗری یِم آسن مدیٖنس منٛز، یِم ٲسۍتن کرنس منٛزٕے، یِم ٲسۍتن کوہِ مارانس پٮ۪ٹھ محبوب العالمٕے۔ بابا داؤد خیگی لیکھان، مصطفیٰ را ہم مع الاصحاب دیدہ بارہا۔ اکہِ لٹہِ نہٕ، بارہا وُچھ محبوب العالمن کوہِ مارانس پٮ۪ٹھ نبی ژور یار ہٮ۪تھ۔ بارہا لفظ چھُ اوٚنمُت بابا داؤد خیگین، بارہا، اکہِ لٹہِ نہٕ، بارہا کیٛاہ گوٚو؟ ؤنِو سٲری۔ دپ واریاہ لٹہِ۔ واریاہ لٹہِ مطلب، دپان ییٚلہِ ییٚلہِ میٲنِس پیٖرس کینٛہہ مسلہٕ درپیش یی ہے، نبی رحمت اوس کوہِ ماران سۭتۍ تشریف انان۔ کیٛاہ عاشق، کیٛاہ عاشق۔ کیٛازِ نبی چھُ نوازان پننٮ۪ن دیوانن، پننٮ۪ن غلامن، پننٮ۪ن عاشقن۔ کیوں؟ اوے چھُ ووٚنمُت عاشقن، سنا ہے آپ ہر عاشق کے گھر تشریف لاتے ہیں، ہمارے گھروں میں بھی ہو جائے۔ چراغاں یا رسول اللہ۔ دوٚپُس، أنۍتو تشریف، چھِ یتھ پیاران دیٖدارس تہٕ ہیٚیتو خبرا دٲدۍ بلنہٕ مےٚ بیمار۔ اَدٕ نبی یِم لولہٕ بٔرۍ بٔرۍ نعت پانے بہٕ گُزراوس تہٕ تس شانہٕ بٔڑِس لال جرہس نالہٕ۔ کرام اگر دُنیہکِس کُنہِ تہِ کوٗنس منٛز آسن، میون نبی کریم چھُ تِمن نوازان، توٚتُے تشریف نِوان۔ از کٔرتن اسہِ تہِ منور، ییٚمِس سید صٲبنہِ پاسہٕ، از سٲنۍ دِل منور۔ آبٲدی منٛگِو خدایس، آبٲدی گٔے عشقِ رسول، یِہوٚے منٛگِو خدایس۔ اقبال صٲب چھِ ونان أتھۍ متعلق، دپان چھُ ڈاکٹر اقبال، سر جھکا کر مانگ لے عشقِ نبی اللہ سے۔ کلہٕ جُکٲیِتھ تھٲیزِ منٛگان عشقِ رسول خدایس۔ یہِ چھے بٔڑ دولت۔ ہر کہ عشقِ مصطفیٰ سامانِ اوست۔ ییٚمِس عشقِ رسول، محبتِ رسول میلیو، بحر و بر در گوشۂ دامانِ اوست۔ دپان أمۍ اوٚن سورُے بحر و بر، خۄشک و تر، پننِچہِ حلمس منٛز نہٕ، دامنٕچہِ لونچہِ منٛز تھوٚوُن بنٛد کٔرِتھ۔ کٔمۍ؟ ییٚمِس عشقِ نبی میلہِ، محبتِ رسول میلہِ۔ رگہِ رگہِ منٛز بسٲیِو خدایہِ سُنٛد محبت، نبی سُنٛد محبت، یِمن اولیاءن ہُنٛد محبت۔ اور ییٚلہِ محبت منٛگِو، پتہٕ پٔکِو یِہنٛزے وتہِ، صراط الذین انعمت۔ اور یِمن خدایہِ سُنٛد غضب گوٚو، غیر المغضوب علیہم ولا۔ أتھی ووٚنُے نا خدایَن، دوٚپنَے، اَمہِ وَتہِ نِش چھُے بچُن ضروٗری، یَتھ وَتہِ پٮ۪ٹھ چھُے پَکُن، میٛانٮ۪ن ٹاٹھٮ۪ن ہٕنٛزِ وَتہِ پٮ۪ٹھ چھُے۔ گوٚو گژھُن چھُے خدایَس نِش، مگر دامنَس چھے کَرٕنۍ یِہِنٛدسٕے تام۔ اَوَے دوٚپُے مولانا رومن، دوٚپُن، ہر کہ خواہد ہمنشینی با خدا، یُس اکھا یژھان بہٕ بیٚہما کٔمِس نِش؟ خدایَس نِش۔ او نشیند در حضورِ اولیاء، تٔمِس پَزِ دوستہِ خدایَن نِش بِہُن۔ بہرحال، وقت روٗدُن وۄنۍ زیادٕ کینٛہہ، مےٚ نیوٗ کٲفی ٹایم، بہٕ آیاس مختصر دُعا خٲطرٕ، تہٕ مگر تُہُنٛد محبت، تُہُنٛد عقیٖدت، اللہ تعالیٰ کٔرِنو تۄہہِ قبوٗل۔ اَسہِ چھِ کینٛژن بچن ییٚتہِ۔ اچھا، یپٲرۍ کرے منظور صٲبن فرمٲیش، بہٕ چھُس معذرت خواہ، ٹایم چھُ واریاہ کم، تہٕ دپان اکھ مِصرٕ پٔرِو وۄنۍ تُہۍ شوقن۔ آفتاب تھکن زوٗنہِ مےٚ وٕچھ رویہِ محمد۔ آفتاب تھکن زوٗنہِ مےٚ وٕچھ رویہِ محمد۔ وٕچھ اللہ اللہ شب روز چھُ توے کعبہٕ تٔمِس گویہِ محمد۔ شب روز چھُ اوے کعبہٕ تٔمِس گویہِ محمد۔ ؤنِو ؤنِو آفتاب تھکن زوٗنہِ مےٚ وٕچھ رویہِ محمد۔ دپُس اے بادِ صبا تُل تہٕ یِمن پوشہِ تھرٮ۪ن ویوٗر۔ اے بادِ صبا تُل تہٕ یِمن پوشہِ تھرٮ۪ن ویوٗر۔ وٕچھ کٲنٛسہِ گُلس نیرِ اگر بویہِ محمد۔ وٕچھ کٲنٛسہِ گُلس نیرِ اگر بویہِ۔ آفتاب تھکن زوٗنہِ مےٚ وٕچھ رویہِ۔ پروردگارا، عشقِ رسول، پنُن محبت، پننٮ۪ن یِمن ٹاٹھٮ۪ن ہُنٛد محبت، بیٚیہِ یِہنٛدٮ۪ن تعلیٖماتن پٮ۪ٹھ دِ پکنُک اَسہِ توفیٖق۔ صوت الاولیاءُک یہِ مِشن تھٲیِہُن مضبوٗط پننٮ۪ن پننٮ۪ن علاقن منٛز۔ ییٚمچہِ قۄربٲنی تھٲیِو برابر خیالس منٛز، ییٚمِچ محنت یۄس اَسہِ 20 ؤری ووت کران، ییٚمہِ اہلِ سُنت کہِ باغہٕ تہٕ چمنہٕ خٲطرٕ انشاءاللہ۔ پننٮ۪ن جوانن چھم بیٚیہِ گُزٲرِش، درسگاہ، لائبریری، یوٗنٹ قٲیِم کرنُک چھُ اَسہِ صرف مقصد سماجس منٛز پھٔہلیمژٕ بُرٲیی ختم کرنہِ تہٕ پنُن تہٕ پن تُہۍ سٲری وابستہٕ تھاوٕنۍ دیٖنِ محمد عربیَس سۭتۍ، تاکہِ سون دُنیا تہِ روزِ خۄشحال تہٕ آخرت تہِ روزِ۔ اللہ تعالیٰ کٔرِنو کامیٲبی عطا۔ ییٚتہِ چھِ کینٛژھو بچو اَسہِ درسگاہن منٛز کٔرمٕژ تھوڑا محنت۔ یِم چھِ اَسہِ پیٖر صٲبنہِ نگرٲنی منٛز چلان، الحمدللہ، یِہٕنٛز چھِ قۄربٲنی واریاہ۔ یِم چھِ زُبیر، ہاں؟ یہِ چھُ اَسہِ یِمن خٲطرٕ دُعا۔ زُبیر احمد شیخ، یِمو چھُ پوٗرٕ یُس ٹیٖن یَتھ زیارتس لوٚگمُت، یہِ چھُ یِمو پننہِ طرفہٕ دیُتمُت۔ اللہ تعالیٰ کٔرِنَس رحمتُک سایہِ عطا۔ گُل محمد بٹ صٲب چھُ دُعایہِ خٲطرٕ، دُعایہِ مغفرتہٕ خٲطرٕ۔ دُعا فار کُس چھُ؟ ہول یوٗنِٹ یِمو محنت کٔر۔ بیٚیہِ پیٖر صٲب ہٮ۪تھ، بیٚیہِ چھُ اَسہِ thanks for کٕہٕنٛدیو خٲطرٕ؟ DSP صٲب کۄلگام، SHO Kulgam اور DSP اور DC وغیرہ تمام یِمو اَسہِ یَتھ منٛز دستِ تعاوُن کوٚر یہِ پروگرام منعقد کرنس منٛز، تِمن سارنٕے ہٕنٛدۍ چھِ شُکر گُزار أسۍ۔ مرحوٗم گُل محمد بٹ صٲبن چھِ ترٛیش سوٗزمُت یور۔ اچھا، گُل محمد، یُس یہِ بورڈ یَتھ چلان چھُ برونٛہہ کنہِ، یہِ چھُ تِہِنٛدۍ فرزندن تہِ کوٚرمُت وقف یَتھ۔ اللہ تعالیٰ کٔرِنَس نوٗر عطا، تۄہہِ تہِ کٔرِنو رب العالمین کامیٲبی۔ درسگاہٕکۍ بچہٕ یِن جلدی پہن برونٛہہ کُن، یِمن چھِ کینٛہہ حوصلہٕ افزٲیی تھٲومٕژ یہِ ہسا یہِ انتظامیہن۔ رب العالمین کٔرِنو کامیٲبی جلدی عطا۔ جزاک اللہ خیر، ماشاء اللہ۔ درسگاہ بچن منٛز چھِ أسۍ گۄڈٕنیتھٕے دعوت دِوان صہیب امتیاز باقٕے وٕچھو لگس مہربٲنی کٔرِتھ بۄن۔ صہیب امتیاز، یِم یِن برونٛہہ پہمتھ۔ تہٕ جلدی پہمتھ، جلدی پہمتھ، کیازِ تیوٗت چھُنہٕ ٹایم کینٛہہ۔ ریحان رفیق۔ ریحان رفیق، صہیب امتیاز، ریحان رفیق، عاطف عاشق۔ یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک، صلوات اللہ علیک، صلوات اللہ۔ مصطفیٰ جان رحمت پہ لاکھوں سلام، شمع بزم ہدایت پہ لاکھوں، ہم غریبوں کے آقا پہ بے حد درود، ہم فقیروں کی ثروت پہ لاکھوں۔ غوث اعظم امامتوں کا والنقا، جلوۂ شان قدرت پہ لاکھوں، دین و ایمان ملا شاہ ہمدان سے، ایسے پیر طریقت پہ لاکھ۔ شیخ ہمدانی نورانی حمزہ ریشی، پاک بازان امت پہ لاکھ۔ ڈال دی قلب میں مصطفیٰ، ڈال دی قلب میں عظمت مصطفیٰ، سیدی اعلیٰ حضرت پہ۔ ضیا فاروق، یِم برونٛہہ کُنتھ، یہِ چھِ اکھ بٔچی، یہِ حظ یہِ بنات درسگاہس منٛز اَسہِ پران ییٚتی۔ ضیا فاروق، راحلہ اقبال، ماریا مختار، خوشبو بشیر، شیبو یوسف، عالمہ شمیم، صدف ریاض، عروبہ شبیر، راحلہ اقبال، قرآن شریف کنز الایمان، ماریا مختار، ماریا مختار، خوشبو بشیر، شیبو یوسف، شیبو یوسف۔ عالمہ شمیم، عروبہ بشیر، عروبہ شبیر، عروبہ شبیر، نصرت اقبال، نصرت اقبال، نصرت اقبال، نصرت اقبال۔ جزاک اللہ۔ زہرا مہراج، زہرا مہراج، ماہرہ مسرور، ماہرہ مسرور، ماہرہ مسرور، سیرت نذیر، سیرت نذیر، سیرت نذیر، زنیرہ طاہر، زنیرہ طاہر، مدینہ عابد، مدینہ عابد، مدینہ عابد، سیرت نذیر۔ سیرت نذیر، ماہرہ مسرور، زنیرہ طاہر، زنیرہ طاہر، خوشبو سجاد، مدینہ عابد، مدینہ عابد، خوشبو سجاد، ماجد بلال، ماجد بلال، زینت اشرف۔ زینت اشرف، شیران لطیف، جزاک اللہ خیر۔ ماجد بلال، خوشبو سجاد، جزاک اللہ۔ زینت اشرف۔ عرفات بشیر، عرفات بشیر، عرفات بشیر، أکۍ چھُ عرفات بشیر۔ شازو ظفر، شازو ظفر، عزیر اعجاز، عزیر اعجاز، عزیر اعجاز، عزیر اعجاز، شازو، عزیر اعجاز، سُزین عاشق۔ عزیر اعجاز۔ ماریا مختار۔